کانٛہہ دیٖن زانن وول، سُہ دَپان، ہے، وۄنۍ پَزِ اَسہِ توتہِ حدس منٛز، طریٖقسٕے منٛز پَکُن۔ ہُہ چھُس وۄتھان، ہُہ بوٚڑ مٔہنیوٗ یا بوٚڑ دوس یا بوٚڑ رِشتہٕ دار، ہے، یہِ حض چھُ خوشی ہُنٛد اکھ دۄہ، ییٚلہِ نہٕ آز، تیٚلہِ کر؟ یعنی آز کر ژٕ سٲری نافرمٲنی ہٕنٛدۍ ریکارڈ مات۔ ژٕ گژھکھ ڈوٗگرٕ باسُن۔ برابر وٕچھِو تُہۍ بعض جاین، تۄہہِ یی نہٕ سمجھی، یہِ چھا ڈوٗگرن ہُنٛد خانٛدر کِنہٕ یہِ چھُ مُسلمانن ہُنٛد؟ سمجھی یی نہٕ تۄہہِ۔ ییٚلہِ نہٕ آز، تیٚلہِ کر؟ یہِ گٔے ژےٚ أمِس رہزن سُنٛد مشورٕ، بلکہِ بہٕ وَنَے اِنسان سٕنٛزِ شکلہِ منٛز شیطانہٕ سُنٛد مشورٕ، ییٚلہِ نہٕ آز۔ مگر ژےٚ چھِ یہِ حُکُم فرماوان رۄبِ کاینات، اتقوا ربکم۔ کٲشرِس منٛز وَنہٕ بہٕ، یُس ژےٚ یِم غلط مشورٕ چھِ دِوان، یہِ چھُنہٕ چون بتہٕ خۄداے، یہِ چھُنہٕ رِزِق رسان۔ رِزِق رسان چون رۄب کُس؟ حضرت اللہ جل شانہ۔ تٔسۍ کھوژ۔ یہِ دوست چھُ پننہِ جایہِ، أمِس۔ انت السمیع العلیم۔ اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، یِم أسۍ نِکھٕچ یتھ بابرکت مجلس اندر جمع کٔرۍ۔ تٔسۍ رۄبِ کایناتس کُنتھ چھُ دعا کہ پروردگارا، یُس رشتہٕ یتھ مجلس اندر بنہِ، یہِ رشتہٕ تھٲوزِ کامیاب۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام، یِمو أسۍ پرٛٮ۪تھ کُنہِ خیرٕ نِشن کٔرۍ خبردار، بیٚیہِ پرٛٮ۪تھ کُنہِ شرٕ نِشن کٔرۍ أسۍ آگاہ۔ اللہ تعالیٰ دِیِن اَسہِ دُنیاہَس اندر تِہنٛزِ فرمان بردٲری ہُنٛد زیادٕ کھۄتہٕ زیادٕ توفیق، تہٕ آخرتس اندر کٔرِن اللہ تعالیٰ اَسہِ سارنٕے تِہنٛدِس شفاعتس اُمیدوار۔ آغازس منٛز چھُ دعا تِمن سارنٕے مُسلمانن ہٕنٛدِ خٲطرٕ، مرد ٲسۍتن یا خواتیٖن، لۄکٕٹۍ ٲسۍتن یا بٔڑۍ، زِندٕ ٲسۍتن یا اموات، یِمو وحدہ لا شریک لہ رۄبِ کاینات سٕنٛدِ عبادت خٲطرٕ یتھ مقامس پٮ۪ٹھ یہِ مسجد شریف آباد تھاونس اندر روزِ اول پٮ۪ٹھ یتھ دۄہس تام کانٛہہ تہِ کوٗشش کٔر، یا تا قیامِ قیامت یِم تہِ مُسلمان یتھ توحید و سنت کِس گرس ییٚتنَس آباد تھاونہٕ خٲطرٕ کانٛہہ تہِ محنت کرن، پروردگارا، تِمن سارنٕے مُسلمانن ہٕنٛز یہِ محنت کر قبوٗل۔ رۄبا، تِہنٛدِس خیرس اندر کر تِمن برکت عطا۔ بیٚیہِ کٔرۍزِ پروردگارا پننہِ فضل و کرمہٕ سۭتۍ تِمن سارنٕے ہُنٛد آخرت آباد۔ بیٚیہِ یۄس تہِ کانٛہہ چانہِ دیٖنچہِ آبیٲری ہٕنٛز محنت یتھ مقامس پٮ۪ٹھ گژھِ پروردگارا، سۄ بنٲوزِ پننہِ فضل و کرمہٕ سۭتۍ یِمن سارنٕے مُسلمانن، یِمو یتھ مسجد شریفس آبیٲری کٔر یا کران چھِس، تِہنٛدِ خٲطرٕ بنٲوزِ سُہ مقبوٗل توشۂ آخرت، بیٚیہِ صدقہ جاریہ۔ امہِ پتہٕ چھُ دعا تِمن سارنٕے مُسلمانن ہٕنٛدِ خٲطرٕ تہِ، یِم یتھ مسجد شریفس اندر امامتٕچ یا خطابتٕچ ذمہ دٲری نِباوان روٗدۍ، قرآن و سنتُک بول بالا کران روٗدۍ۔ پروردگار کٔرِن تِمن سارنٕے ہٕنٛز یہِ محنت تہِ قبوٗل، بلکہِ سٲری خدمت گار ییٚمہِ مسجد شریفٕکۍ۔ اللہ تعالیٰ بخشن یِمن سارنٕے محنتن شرفِ قبوٗلیت۔ امہِ پتہٕ یتھ نیک مجلس اندر وٕنکیٚنس اسہِ سارنٕے اللہ تعالیٰ ہن یہِ توفیق بخش کہِ أسۍ گژھو جمع۔ یہِ مجلس چھےٚ عقدِ نکاحٕچ مجلس، یِتھ پٲٹھۍ تُہۍ زانان چھِو۔ عقدِ نکاح یعنی نکاحُک ایگریمنٹ تہٕ ایکارڈ، یہِ چھُ گژھان ایجاب و قبوٗلہٕ سۭتۍ۔ مگر اتھ سلسلس اندر یُس زن یہِ خطبہ نکاح چھُ، اتھ چھِ بٔڑۍ بارٕ زٕ بُنیٲدی مطلب۔ تِمن اندر چھُ گۄڈٕنیُک مطلب، سُہ گوٚو اعلانِ نکاح، یُس بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "اعلنوا هذا النکاح"، کہِ یہِ نکاح ٲسۍزیو کران علی الاعلان۔ ییٖژاہ مجلس بٔڑ آسہِ تہٕ بالخصوص ییٚلہِ مسجدِ اندر یہِ مجلس گژھان چھِ، تتھ اندر چھُ تھٔدِس پیمانس پٮ۪ٹھ گژھان یہِ اعلانِ نکاح۔ تِکیازِ رسول اکرم صلی اللہ علیہ وسلم یۄس یہِ نکاحٕکہِ اعلانُک حکم دیُت، اتھ پتہٕ کنٮ۪تھ چھِ اکھ بٔڑ بارٕ حکمت۔ یِم زٕ بچہِ یِمن وٕنکیٚنس ییٚتنس نکاح چھُ گژھان، اگر یِمن کانٛہہ وٕچھِ ہا یِکوَٹہٕ، سُہ کرِ ہا یِمن پٮ۪ٹھ فوراً تہمت عائد، الزام عائد۔ مگر اعلانِ نکاح سۭتۍ چھُ تٔمِس گژھان پتہ لگان کہِ یِم چھِ وۄنۍ شرعی بٲژ زٕ، یِم نہٕ نعوذ باللہ تہمتس لایق چھِ۔ گوٚو، تہمت کہِ ازالہٕ خٲطرٕ چھُ اسلامس منٛز اعلانِ نکاح۔ دوٚیُم یُس زن اعلانِ نکاحس یا یتھ عقدِ نکاح چہِ مجلسہِ بُنیٲدی مقصد چھُ، سُہ چھُ نصیحت، یۄس خطبہ نکاح کِس صورتس اندر کران ٲسۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبہ نکاح کِس بارس منٛز گژھِ اسہِ یُس اکھ عام مسکنسپشن چھُ، اکھ غلط فہمی چھِ، یہِ گژھِ آغازس منٛز دوٗر گژھٕنۍ۔ واریاہن سانٮ۪ن مُسلمانن چھُ پننہِ جایہِ اشکال کہِ خطبہ نکاح چھُ وظیفہ اکھ یُس مولوی صٲب چھُ پران، تہٕ امہِ سۭتۍ چھُ سون رشتہٕ مضبوٗط گژھان۔ تِمن چھُس بہٕ عرض کران کہِ اسلامس منٛز چھُنہٕ کانٛہہ وظیفے نکاح کرنہٕ خٲطرٕ۔ اسلامس منٛز چھُ نکاح ایجاب و قبول۔ ہتہٕ حض، تۄہہِ بخُشوٕ حض أمِس بٔچی ہُنٛد نفس زوجیت خٲطرٕ؟ ہتہٕ حض، تۄہہِ کوٚروٕ حض یہِ نفس أمِس بٔچی ہُنٛد قبول؟ دۄشوٕیو طرفو آو اقرار، یِہوٚے چھُ اسلامس منٛز نکاح۔ مگر خطبہ نکاح چھُ نصیحت، یتھ نصیحتس أسۍ گژھو ہمیشہ علمدار۔ اگر کٲنٛسہِ نادانس چھُ باسان کہِ یتھ زمانس منٛز چھنہٕ زیادٕ علمہٕ سۭتۍ چھِ اسہِ ژھٹھ درٛامٕژ، بیٚیہِ چھُنہٕ اسہِ زیادٕ رہنمٲیی ہٕنٛز ضروٗرت، تٔمِس گژھِ دۄہ کھنٛڈ کٔڑِتھ عدالتن ہُنٛد نظارٕ کرُن۔ ییٚتہِ اکھ سروے چھےٚ کہِ عدالتن منٛز یِم سانٮ۪ن نیاے چھِ، تِمن اندر چھِ 90% نیاے بٲژن دۄن ہٕنٛز لڑایہِ۔ ییٚمیُک بُنیٲدی وجہ چھُ کہِ نکاح کرنس اندر چھِ کھٔزٕر گۄژرِ پٮ۪ٹھ أسۍ رسول اکرم صلی اللہ علیہ وسلم ہُنٛد یہِ فرمان پرنٹ کران، سُہ گوٚو النکاح من سنتی۔ مگر نکاح سمجھنہٕ خٲطرٕ چھےٚ یی نہٕ اَسہِ فرصت۔ أسۍ بوزہاو کیٛاہ سمجھو یہِ نکاحٕچ، اَمِچ ماہیت، اَمِچ کیفیت، اَمیُک پروسیجر، اَمیُک طریٖقہٕ کار، اَمِکۍ حقوٗق و فرائض، رائٹس اینڈ ڈیوٹیز یِمن أسۍ وَنان چھِ، اَمیُک ژوٚک موٚدُر ژالُن، اَمِکۍ یِم زَن حُسنِ نِباہٕکۍ شرعی احکام چھِ، تِم زاننہٕ خٲطرٕ چھَنہٕ اَسہِ فرصتھٕے میلان۔ یِہوٚے وجہ چھُ، آز چھُ أمِس عبداللہ تہٕ أمِس فاطمہ سُنٛد مسلہٕ بعضے رام لال تہٕ شام لال آسان عدالتس منٛز حل کران۔ وجہ چھُ یِہوٚے کہِ اَسہِ ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ترٛوو کہِ تِہِنٛدۍ فرمودات بوزہاو أسۍ۔ آز تہِ چھِ یَتھ زمانَس منٛز تِم جاہل ڈگری وٲلۍ موجوٗد، یِم نکاحس اَکہِ طرفہٕ چھِ لیکھناوان النکاح من سنتی، حدیث مبارک، مگر دوٚیمہِ طرفہٕ دپان یہِ چھُ چپنہِ کھۄر، اکھ گژھِ ژھوٚٹ یا زیوٗٹھ، بیٛاکھ گژھِ برابر۔ أمِس جاہلس کرہو أسۍ سوال، کتھ کٔرٕتھ ژےٚ یہِ گُستٲخی، یتھ عظمت دِژ اللہ تعالیٰ ہن، بیٚیہِ یتھ عظمت دِژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم؟ اگر غٲر کُنہِ تہِ اسلٲمی حُکمس یا شعارس خلاف دُنیہکِس دوٗر کوٗنس اندر کانٛہہ گُستٲخی کرِ، ییٚتہِ چھِ أسۍ دپان، اسہِ حض لٔج خوٗنس گرٛکھ، تِکیازِ اسہِ حض گژھِ جذبہٕ آسُن پننِس دیٖنس تام۔ مگر پننہِ خٲطرٕ چھِ اسہِ برابر سۄے صورت حال۔ أکۍ شخصن لٲج قبلس کُن تھۄکھ، بیٚکۍ دوٚپُس، یہِ چھِ بیہوٗدٕ حرکت، گۄنہٕچ۔ پتہٕ وٕچھ تٔمی یہِ قبلس کُن پیشاب کران۔ دوٚپنس، ییٚلہِ مےٚ ہُتھ اوس منع، یہِ کپٲرۍ گوٚے ژےٚ جٲیز؟ مگر جواب اوس، یہِ چھُ قبلہٕ مےٚ پنُن، اس لیے مےٚ چھُنہٕ اتھ بارس اندر پرواے۔ توے یِم دۄہس راتس أسۍ آز گُستٲخی کران چھِ، مُسلمان بٔنِتھ، مسجدن منٛز نمازٕ پٔرِتھ، تلاوت تہٕ درود تہٕ ذکر تہٕ دعا کٔرِتھ، بیٚیہِ یِتھ پٲٹھۍ أسۍ اتھ رِشتس لتہٕ موٚنٛڈ کران چھِ، یِہوٚے وجہ چھُ کہِ سٲنۍ نیاے چھِ وٕنکیٚنس عدالتن اندر پینڈنگ، یِمن پٮ۪ٹھ لچھِ واد رۄپیہِ بیٚیہِ ؤری واد چھِ تباہ و برباد گژھان سٲنۍ۔ پروردگار دِ اسہِ یِمو جہالتو نِش نجات، بیٚیہِ دِ اسہِ یہِ نکاح سمجھنُک توفیق، بیٚیہِ دِ اسہِ چانیو ہدایاتو مطابقن یہِ انجام دِنُک توفیق۔ بہٕ کرٕ وٕنکیٚنس، چوٗنٛکہِ یتھ مسجد شریفس اندر آو مےٚ گۄڈٕنِچ لٹہِ یہِ موقعہٕ کہِ بہٕ کرٕ تۄہہِ سۭتۍ خطبہ نکاح کِس بارس منٛز کتھ۔ أسۍ چھِ خطبہ مسنونہس اندر یہِ پران، یہِ حدیث مبارک، فإن خير الحديث كتاب الله۔ ساروی کھۄتہٕ بہتریٖن کلام چھُ اللہ تعالیٰ سٕنٛز کِتاب۔ وخير الهدي هدي محمد صلى الله عليه وسلم۔ یہِ چھُنا تۄہہِ سارنٕے تہِ یاد؟ تۄہہِ کِتھ پٲٹھۍ گوٚو یاد؟ پرٛٮ۪تھ کُنہِ خطبس منٛز چھِو تُہۍ یی بوزان۔ ساروی کھۄتہٕ بہتریٖن رہنمٲیی تہٕ طریٖقہٕ کار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے اوے کِنتھ ذیلی مضامینو بجائے یِم بہٕ تِمنٕے ژۄن آیاتِ بیناتن کُن، یِم ییٖژن تہِ مجلسن منٛز تُہۍ وُنِس تام خطبہ نکاح چٮ۪ن بیٖٹھمٕتۍ چھِو، تَلہٕ حض سُہ تِم سٲری تُلتو اَتھٕ تھوٚد، یِم آز تام چھِو بیٖٹھمٕتۍ اکھ یا اَکہِ کھۄتہٕ زیادٕ نکاحچٮ۪ن مجلسن منٛز، تُلِو اَتھٕ تھوٚد۔ الحمدللہ۔ گوٚو اکھ بوٚڑ بارٕ تعداد یِم زن پتھ کُنتھ بیٖٹھمٕتۍ چھِ یِمن مجلسن منٛز۔ یہِ خطبہ نکاحس اندر ییٚلہِ تُہۍ بیٚہان چھِو اتھ مجلسہِ منٛز، کیٛاہ ذمہ دٲری چھِ، کۄس میسیج چھِ خطیبس دِنۍ، کۄس میسیج چھِ سامعیٖنن رٹٕنۍ، کۄس میسیج چھِ پتہٕ حاضریٖنن، فلیبلغ الشاہد الغائب، یہِ میسیج کوٗتاہ چھُ پتہٕ اَسہِ برونٛٹھ پکناوُن؟ وۄنۍ کرٕ ہا بہٕ تۄہہِ یِمے ترٛےٚ سوال، مگر سوالو سۭتۍ چھُس نہٕ بہٕ زیادٕ عاجز یژھان تۄہہِ کرُن کہِ تِمن خطبہ نکاح چٮ۪ن مجلسن منٛز ییٚتہِ اَسہِ صرف چھِ پریشٲنی آسان کہِ مولوی کر تُلہِ تھپھ۔ گٮ۪وَن وٲلِس چھِ أسی نعوذ باللہ بعضے کورِ تام لوٗکھ سوزان، أمِس گٮ۪وَن وٲلِس دَپ گنٹہٕ کھنٛڈ ہُرراو۔ مولوِیَس چھِ أسۍ گوٗلۍ گنٛڈان، یہِ کر کرِ ژھۄپہٕ۔ ہُہ آسان پران لعنتُک پیغام، یہِ آسان پران رحمتُک پیغام۔ مگر سٲنۍ شومہٕ قسمت کہِ أسۍ چھِ رحمتس خٲطرٕ پنُن حلم کم داران، لعنتس خٲطرٕ چھِ أسۍ پنُن حلم زیادٕ داران۔ امہِ پتہٕ ییٚلہِ یِم آیاتِ بینات، سوال اوس کہِ کیٛاہ چھِ خطیبس تۄہہِ پیغام دیُن خطبہ نکاح چہِ مجلس منٛز؟ سوال چھُ کہِ تۄہہِ کیٛاہ چھُو یِمن پٔتمٮ۪ن مجلسن منٛز پیغام اخذ کوٚرمُت؟ سوال چھُ سُہ پیغام کوٗتاہ پکنووُ تۄہہِ سماجس اندر پتہٕ برونٛٹھ؟ یِم چھِ ترٛےٚ بٔڑۍ سوال، یِم جواب گژھن آسٕنۍ تٔمِس شخصس یُس خطبہ نکاح چٮ۪ن مجلسن منٛز چھُ بیٚہان۔ بوزناون وٲلۍ بوزناوو مےٚ کیٛاہ، أمِس بوزناوُن کیٛاہ اوس، مےٚ کیٛاہ سمجھ وۄنۍ امہِ اندرٕ، امہِ پتہٕ کیٛاہ چھُ مےٚ امہِ اندرٕ، کِتھ پٲٹھۍ چھُ مےٚ یہِ برونٛٹھ یہِ پیغام پکناوُن؟ اگر یِم ترٛےٚ سوالن أسۍ جواب ژھانٛڈو، أسۍ چھِ سٲری پننہِ جایہِ شرمندٕ، تہٕ أسۍ چھِ سٲری پننہِ جایہِ مُشکلاتن منٛز۔ پرن وٲلۍ تہِ مُشکلاتن منٛز، بوزن وٲلۍ تہِ مُشکلاتن منٛز۔ پروردگارا کر سٲنِس حالس پٮ۪ٹھ رحم۔ پروردگارا کر سانٮ۪ن سارنٕے غفلتن اسہِ مغفرت۔ بیٚیہِ چھِ وٕنکیٚس یِم موسمی حالات، یہِ تہِ چھُ فوراً یاد پٮ۪وان۔ پروردگارا اسہِ دِ امہِ کیو آفتو نِش نجات۔ رۄبا مُضِر باران نِش دِ نجات۔ ہلاکت خیز باران نِش دِ نجات۔ کر اسہِ بارانِ رحمت عطا۔ آیات بینات، یِم تہِ سُنی مُسلمان نکاح چھِ پران، یتھ تہِ طبقس، اسہِ چھُ گۄڈٕ اکوے طبقہٕ، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" سون طبقہٕ چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ سارنٕے ہُنٛد الحمدللہ چھُ یہِ اتفاق، ییٚلہِ خطبہ نکاح پرو، یِم ژور آیات بینات پرو۔ سٲری مُسلمان چھِ یِم ژور آیات بینات پران۔ تَلہٕ حض کٔرِو دُعا، پروردگارا، یِتھ پٲٹھۍ نکاح کِس بارس منٛز ژےٚ أسۍ یِمن ژۄن آیے کریٖمن پٮ۪ٹھ چھِ کٔرمٕتۍ جمع، تِتھے پٲٹھۍ کر اسہِ قرآن مجیدس پٮ۪ٹھ بیٚیہِ سُنت مبارکن پٮ۪ٹھ جمع۔ اسہِ دِ تمامن افتراقو تہٕ انتشارو نِش نجات۔ تہٕ یِمن ژۄن آیات بیناتن ہُنٛد خلاصہٕ سُے پاوٕ بہٕ تۄہہِ آز یتھ مسجد شریفس اندر، یتھ مجلس منٛز یاد، یۄس پرٛٮ۪تھ کُنہِ مجلس منٛز، یتھ منٛز تُہۍ وُنِس تام بیٖٹھِو، گۄڈٕنیتھ بوٗزو تۄہہِ یِہوٚے۔ مولوی صٲب چھُ بعضے حالات حاضرہ نظرِ تل تھٲوِتھ کینٛہہ پننہِ طرفہٕ تہِ نصیحت کران قرآن و سنت چہِ روشنی منٛز، مگر یۄس گوٗج چھےٚ، یۄس لُبِ لُباب چھُ، سُہ چھُ یِہوٚے، "فإن خير الحديث كتاب الله"۔ ساروی کھۄتہٕ تھوٚد پیغام اللہ تعالیٰ سٕنٛز کِتاب۔ اَکہِ وِزِ دِژ مثال حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ویوٚٹھ اوٗنٹ چھُوٕ ذہنس منٛز؟ اگر یتھ زمانس منٛز چھِ أسۍ کٲنٛسہِ ہُنٛد ونان، یِمن بڑٮ۪ن بڑٮ۪ن نفرن ہُنٛد، پتہٕ چھِ أسۍ ونان، ہے، أمِس حض چھِ پٔرسنل ہیلی کاپٹر، یا أمِس حض چھِ پٔرسنل جہاز، یتھ اندر یہِ سفر کران چھُ۔ یہِ چھُ یِوان ماننہٕ انتہا، یہِ ہسا گوٚو بوٚڑ بارٕ دولت مند امہِ انداز۔ تتھ زمانس منٛز ٲس یہِ مثال یِوان دِنہٕ، ییٚمِس چھُ جہاز، یعنی أمِس چھُ اوٗنٹ۔ پتہٕ ییٚلہِ یہِ وننہٕ، یہِ چھُ فربہ، یہِ چھُ جسیٖم، یہِ چھُ طاقتور، یہِ گوٚو پتہٕ تٔمۍ سٕنٛدِس زیادٕ افادیتس کُن اشارٕ۔ فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر اکھ آیے کریمہ مسجد منٛز ٲو ہیٚچھنہٕ خٲطرٕ، اکھ اوٗنٹ کوٚرنو دولت اللہ تعالیٰ ہن عطا۔ وۄنۍ چھِ اَسہِ کٔژ آیتن ہُنٛد معنی بوزُن؟ گوٚو، اَسہِ میلن ژور دولت یتھ مجلس منٛز اللہ تعالیٰ۔ یہِ اوٗنٹ کیٛاہ چھُ؟ یہِ چھُ اشارٕ، یعنی اجر و ثوابُک اکھ بوٚڑ بارٕ خزانہٕ کریو عطا حضرت اللہ جل شانہ۔ پروردگارا کر اَسہِ اجر و ثوابس اندر ہُرۍ۔ نواز اَسہِ پننہِ فضل و کرمہٕ سۭتۍ۔ یا ایھا الناس، سورۃ النساء، آیت نمبر 1۔ خطبہ نکاح، تمِچ گوٗج، تمیُک لُبِ لُباب۔ یا ایھا الناس، سارنٕے لوٗکن آلو دِوان حضرت اللہ جل شان۔ یتھ حدیث مبارکس منٛز کوٚر اصل انسانیت کِس مساواتس کُن اشارٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، "کلکم من آدم و آدم من تراب"۔ تُہۍ سٲری چھِو آدمس نِش، آدم چھُ میٚژِ نِش۔ تَمیُک مطلب گوٚو، تُہۍ چھِو سٲری میٚژِ ہٕنٛدۍ، تۄہہِ اندر چھُنہٕ سۄنہٕ سُنٛد کٕہٕنۍ۔ اتھ اندر چھُ اشارٕ، تِم سٲری امتیازات یِم اسہِ پانے کھڑا کٔرۍ، یِم نہٕ اللہ تعالیٰ ہن اپروٗ کٔرۍ، تِم چھِ سٲری کالعدم تہٕ ضایع۔ یہِ سورۃ الحجراتس اندر کوٚر اللہ تعالیٰ ہن بیان، "وجعلناکم شعوبا وقبائل لتعارفوا"۔ روٗز تُہنٛز یِم زٲژ وٲژ، یہِ چھِ صرف پہچان۔ یہِ گوٚو بٹ صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو خان صٲب۔ یُس تُہۍ اعلان چھِو کران بزبانِ حال، بہٕ چھُس شاہ صٲب، بہٕ گژھٕ جنتس، ژٕ چھُکھ خان صٲب، ژٕ گژھکھ نہٕ۔ بہٕ اگر مشرک تہِ آسہٕ توتہِ بہٕ جنتس، تِکیازِ بہٕ چھُس شاہ۔ اگر ژٕ موحد آسکھ تہٕ توتہِ جہنمس، تِکیازِ ژٕ چھُکھ خان۔ یہِ سٲنۍ حالات چھِ أسۍ ونان۔ رۄبِ کائنات سورُے یہِ رد کران، فرماوان، "ان اکرمکم عند اللہ اتقاکم۔" تۄہہِ منٛز یُس عزتٕچ کتھ چھِ، سۄ چھُ رۄب سُنٛد ڈر تہٕ رۄب سُنٛد خوف۔ توے وٕچھِو تُہۍ، ییٚلہِ مسجد منٛز أسۍ یِوان نٮ۪ماز پرنہٕ خٲطرٕ، اتہِ کیٛاہ دِوان نظر؟ تتھ سا وٕچھون حافظ کلام اللہ۔ تۄہہِ چھا از تام زانٛہہ کُنہِ مسجد منٛز بوٗزمُت؟ نہ حض، یہِ حافظ صٲب یُس تۄہہِ برونٛٹھ کھولوُن، یہِ حض چھُ بٹ صٲب، ڈار صٲب، شیخ صٲب۔ یہِ کیٛازِ حض کھولوُن؟ پتہٕ کنہِ حض چھُ قریشی صٲب، ہاشمی صٲب، بخاری صٲب، سُے کھٲلیُن حض۔ کُنہِ مسجد منٛز چھا تۄہہِ وُنِس تام یہِ بوٗزمُت؟ یہِ چھُ اَسہِ پریکٹیکل کرناوان پانٛژن ٹایمن حضرت اللہ جل شانہ۔ تِکیٛازِ حافظ کلام اللہ چھُ بظاہر، "ان اکرمکم عند اللہ اتقاکم"۔ یہِ چھُ پرہیزگٲری اندر برونٛٹھ، تِکیٛازِ یہِ چھُ قرآنِ کریٖمس اندر برونٛٹھ۔ اَمہِ پتہٕ فرمان اللہ تعالیٰ، "یا ایھا الناس"، ناد سارنٕے لوٗکن۔ نکاح کِس بارس منٛز چھُ اتھ اندر اکھ اہم پیغام۔ ؤری واد وٕچھِو تُہۍ بعض لوٗکن ضایع گژھان، تُہۍ کیٛازِ نہٕ حض رِشتہٕ کران؟ ہتہٕ حض اتہِ نہٕ حض چھنہٕ زچہِ زٔٹٕے رلان۔ تۄہہِ آسہِ بوٗزمُت بعضو یہِ، زچہِ نہٕ حض چھنہٕ زٔٹٕے رلان۔ تہِ مطلب گوٚو، أسۍ حض یۄس ذات ژھانڈان چھِ، سۄ ذاتٕے نہٕ حض چھنہٕ میلان۔ اتہِ حض چھِ بدل رِشتہٕ یِوان۔ رب فرمان، "یا ایھا الناس"، اے لوٗکو، نکاح کمن لوٗکن؟ مگر ٹھیٖک چھُ، اتھ اندر دیُت پتہٕ اللہ تعالیٰ ہن امتیاز کہِ مُسلمانن ہُنٛد رِشتہٕ گژھِ ایٖمان کِس دایرس منٛز۔ نتہٕ چھُ یہِ "یا ایھا الناس" سارنٕے لوٗکن ہٕنٛدِ خٲطرٕ خطاب۔ مگر پتہٕ چھِ أسۍ زانان کہِ رِشتہٕ، نکاح، یہِ فرموو ربن قرآنِ کریٖمس منٛز، "ولا تنكحوا المشركات حتى يؤمن"، مُشرِکس سۭتۍ گژھِ نہٕ مُسلمانس نکاح۔ "ولا تنكحوا المشركين حتى يؤمنوا"، مُشرِکس دی نہٕ مُسلمان پنٕنۍ کوٗر، یہِ چھُ ربِ کائنات قرآنِ کریٖمس اندر فرماوان۔ گوٚو تتنس کوٚر اللہ تعالیٰ ہن یہِ ایٖمانُک، یہِ توحیٖدُک دٲیرٕ اسہِ بیان نکاح کِس بارس منٛز۔ اس لیے یِم سٲری امتیازات چھِ ؤسۍ پٮ۪وان۔ یہِ نسلی امتیاز یتھ أسۍ ونان چھِ، یتھ ریشل ڈسکرمنیشن أسۍ ونان چھِ، یہِ سورُے ؤسۍ پٮ۪وان۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، "خصلتان في أمتي من الجاهلية لا يدعهما"۔ میٲنِس اُمتس منٛز چھِ زٕ جاہلیت چہِ خصلت، یعنی دورِ جاہلیت چہِ خصلت۔ ڈر چھُ یِہوٚے کہِ یِم ترٛاوَن نہٕ یِم خصلت۔ تہٕ وٕچھِو، یُس تِمو ڈر کوٚر، سُہ چھُ آز تہِ اَسہِ پٮ۪ٹھ برابر تِتھَے پٲٹھۍ ڈر۔ اکھ فرمووُکھ، "الطعن في الأنساب"، اکھ آسان یِم ذاتن منٛز اکھ أکِس پامہٕ پامہٕ کران۔ ہے، یہِ کمہِ زٲژ ہُنٛد، ہُہ کمہِ قومُک؟ دوٚیِم فرمووُکھ، "والنياحة على الأموات"، بیٚیہِ آسان یِم مردن پٮ۪ٹھ مرثیہ کران۔ دۄشوے مصیبت، صحیح مسلم کِس روایتس منٛز یہِ بیان کوٚرمُت۔ بیٚیہِ کِس روایتس منٛز فرمووُکھ، "هم بهم كفر"، یِم چھےٚ کفرٕچہِ خصلت۔ کفرٕچ خصلت فرمٲوِتھ تہِ گٔے نہٕ أسۍ ٹس سے مس یہِ ترٛاونہٕ خٲطرٕ تیار۔ بہرحال فرمان اللہ تعالیٰ، "یا ایھا الناس اتقوا ربکم"، اے لوٗکو، تُہۍ کھوژِو پننِس پروردگارس، کھوژِو پننِس پروردگارس۔ خطبہ نکاحس اندر بوٗزِو تُہۍ بار بار یہِ لفظ، "اتقوا، اتقوا"، کھوژِو۔ کھوژُن کیٛاہ گوٚو؟ نکاح چھا حض خوشی ہُنٛد موقعہٕ کِنہٕ نہ؟ تَلہٕ حض سوالس ؤنِو جواب۔ پروردگار، یہِ نکاح بناو یِہنٛدِ خٲطرٕ دۄن جہانن ہٕنٛز خوشی۔ بیٚیہِ ہاو رۄبا اَسہِ تہِ پننٮ۪ن رِشتن ہُنٛد بہار۔ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ چھِ انسان سٕنٛز فطرت اکھ کہِ یہِ چھُ بے گنٛڈ گژھان، یہِ چھُ تِم حرکت کران۔ اگر تۄہہِ مثالٕے دِم، سُہ گوٚو عیٖد ہٕنٛز مثال۔ تُہۍ وٕچھِو، رٮ۪تس چھِ أسۍ آسان روزٕ دار، ییٚلہِ عیٖد چھےٚ واتان، حدیث مبارک مطابق چھُ رٮ۪تس آسان شیطان گٔنڈِتھ، مگر عیٖذ دۄہ چھِ اکھ گٔے جِن شکلہِ منٛز شیطان یَلہٕ گژھان، بیٛاکھ گوٚو انسان شکلہِ منٛز تہِ شیطان یَلہٕ گژھان۔ توے چھُ علماء کرامو یہِ بیان کوٚرمُت، کُنہِ تہِ قومٕچ دیٖندٲری چھنہٕ وٕچھِنۍ شبِ قدرِ پٮ۪ٹھ۔ کُنہِ تہِ قومٕچ دیٖندٲری وٕچھِو تُہۍ عیٖذ دۄہ۔ کُنہِ تہِ قومُک دیٖن تہٕ اخلاقن ہُنٛد نظارٕ گژھِ وٕچھُن تِہنٛدٮ۪ن فیسٹِولن پٮ۪ٹھ، تِہنٛدٮ۪ن بڑٮ۪ن دۄہن پٮ۪ٹھ۔ سٲنۍ چھِ بٔڑۍ زٕ دۄہ، عید الفطر تہٕ عید الاضحیٰ، تِکیازِ تمہِ دۄہ ہسا چھِ یِہٕنٛز اصلیت نٔنۍ نیران۔ وۄنۍ ییٚلہِ، تِکیازِ سُہ چھُ خوشی ہُنٛد موقعہٕ آسان۔ اتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ گژھن أمِس کٲڑۍ روزٕنۍ برابر۔ تُہۍ وٕچھِو گژھان کیٛاہ چھُ، پوٗرٕ کٔشیٖرِ ہُنٛد مضبوٗط تریٖن ساؤنڈ سسٹم چھُ یہِ انان۔ امہِ پتہٕ چھُ ساروی کھۄتہٕ بڑِ ہٹہِ گٮ۪ون وٲلِس یہِ انان۔ پتہٕ چھُ محلہٕ کٮ۪ن محلن یہِ تھاوان راتس وُنِندُرس اندر۔ أمِس چھا کٲڑۍ برابر روٗدمٕتۍ؟ أمِس چھِیی نہٕ خوشی اندر کٲڑۍ برابر روٗدمٕتۍ۔ بیٛاکھ نفر چھُ وۄتھان، أمِس چھُ ولیمہ کرُن سانہِ تالہِ پٮ۪ٹھ، مگر أمِس چھِ زٔمیٖنس 8 کنال، 7 کنال چھُ یہِ ژھٕنان کٕنِتھ۔ امہِ پتہٕ چھُ دپان، مےٚ چھُ تیُتھ خاندر کرُن کہِ یتھ علاقس، کٔشیٖرِ، پوٗرٕ کٔشیٖرِ اندر گژھِ یہِ ناو روزُن، فلٲنۍ ہسا کرو ییٖژاہ ویرایٹی۔ أمِس چھا مغز برابر؟ أمِس چھِیی نہٕ مغز برابر روزان۔ اوے کِنۍ أتھۍ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ سوٗز اللہ تعالیٰ ہن، خطبہ نکاح چھُس بہٕ کتھ کران، محمد رسول اللہ صلی اللہ علیہ وسلم یہِ ڈیوٹی دِتھ، أمِس خوشی وٲلِس گرس کٔرتو یہِ نصیحت کہِ تۄہہِ ہا چھِ خوشی، تۄہہِ ہا چھِ سیلیبریشن، مگر اتھ موقعس پٮ۪ٹھ تہِ چھِو تۄہہِ کینٛہہ لِمِٹیشنز، کینٛہہ حدوٗد، کینٛہہ قیوٗد، تِمن نٮ۪بر نیٖرزیو نہٕ کینٛہہ، کھوٗژزیو حضرت اللہ جل شانہ۔ یہِ نہٕ اتھ خوشی تہِ کٔرِو رب سٕنٛزِ نافرمٲنی سۭتۍ گلیٖز تہٕ گنٛدٕ۔ گوٚو توے کِنٮ۪تھ ییٚلہِ خاندر چھُ گژھان، أمِس خاندر وٲلِس گرس چھِ رشتہٕ دار یِوان، دوس یِوان، ہمساے یِوان، مختلف مشورٕ دِوان۔ آز چھِ وازن ہٕنٛدۍ درٛامٕتۍ وۄنۍ نوٚم نوٚم فیشن، آز چھِ پلون منٛز درٛامٕتۍ وۄنۍ نوٚم نوٚم ڈیزاین، آز چھِ کھٮ۪ن چٮ۪نس منٛز یا باقٕے معاملاتن منٛز وۄنۍ درٛامٕتۍ نوٚم نوٚم چیٖز۔ پتہٕ چھُ اتٮ۪تھ کانٛہہ آسان سُہ تھوڑا دیٖن زانن وول، سُہ دپان، ہے، وۄنۍ پزِ اسہِ توتہِ حدس منٛز، طریٖقسٕے منٛز پکُن۔ ہُہ چھُس وۄتھان، ہُہ بوٚڑ مٔہنیوٗ یا بوٚڑ دوس یا بوٚڑ رشتہٕ دار، ہے، یہِ حض چھُ خوشی ہُنٛد اکھ دۄہ، ییٚلہِ نہٕ آز، تیٚلہِ کر؟ یعنی آز کر ژٕ سٲری نافرمٲنی ہٕنٛدۍ ریکارڈ مات۔ ژٕ گژھکھ ڈوٗگرٕ باسُن۔ برابر وٕچھِو تُہۍ بعض جاین، تۄہہِ یی نہٕ سمجھی، یہِ چھا ڈوٗگرن ہُنٛد خاندر کِنہٕ یہِ چھُ مُسلمانن ہُنٛد، سمجھی یی نہٕ تۄہہِ۔ ییٚلہِ نہٕ آز تیٚلہِ کر؟ یہِ گٔے ژےٚ أمِس رہزن سُنٛد مشورٕ، بلکہِ بہٕ وَنَے اِنسان سٕنٛزِ شکلہِ منٛز شیطانہٕ سُنٛد مشورٕ، ییٚلہِ نہٕ آز۔ مگر ژےٚ چھُے حُکم فرماوان رۄبِ کاینات، اتقوا ربکم۔ کٲشرِس منٛز وَنہٕ بہٕ، یُس ژےٚ یِم غلط مشورٕ چھُے دِوان، یہِ چھُنہٕ چون بتہٕ خۄداے، یہِ چھُنہٕ رِزِق رسان۔ رِزِق رسان چون رب کُس؟ حضرت اللہ جل شانہ۔ تٔسۍ کھوژ۔ یہِ دوس چھُ پننہِ جایہِ، أمۍ ییٚلہِ یِم خلاف شرع دیُت مشورٕ، دَپُس، یہِ تھاو ژٕ پننہِ جایہِ، بہٕ کھوژَے نہٕ ژےٚ رب ترٛٲوِتھ، مےٚ چھُ ژےٚ ربس کھوژُن ژٕ ترٛٲوِتھ۔ یِہوٚے گوٚو، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ تس پروردگارس کھوژِو، ییٚمۍ تُہۍ أکِس مٲلِس نِش چھِنو پٲدٕ کٔرمٕتۍ۔ اَسہِ سارنٕے ہُنٛد مول کُس؟ حضرت آدم علیہ الصلوۃ والسلام۔ اوتام بوٗزوٕ تۄہہِ یا ایھا الناسس اندر اشارٕ۔ دوبارٕ چھےٚ سۄے کتھ واضح گژھان کہِ تُہۍ ہا چھِو أکِس مٲلۍ سٕنٛدۍ اولاد، تۄہہِ نہ شوٗبہِ نہٕ اکھ أکِس پٮ۪ٹھ فخر کرُن۔ تَلہٕ حض مےٚ ؤنِو، بلال کتہِ آو؟ سیدنا بلال رضی اللہ تعالیٰ عنہ۔ آز چھِنہٕ أسۍ ونان بلال، آز چھِ أسۍ ونان سیدنا بلال رضی اللہ تعالیٰ عنہ۔ آو کتہِ پٮ۪ٹھ؟ کتہِ پٮ۪ٹھ حض آو؟ ژٕ کیٛاہ عمل کران اے بلال رضی اللہ تعالیٰ عنہ؟ لقد سمعت خشخشة نعلیک فی الجنة۔ مےٚ بوٗز جنتس منٛز چانٮ۪ن نعلینن ہٕنٛز آواز۔ یی فرموو سا حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ وٕچھتو تُہۍ، تبت یدا ابی لہب و تب، ما اغنی عنہ مالہ وما کسب، سیصلی نارا ذات لہب۔ اگر لحاظ اوس کرُن، ابو لہب کمہِ خاندانُک اوس؟ قریش۔ کیٛاہ واتہِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم؟ پیٚتٕر۔ مگر کانٛہہ چھا ونان یا کانٛہہ ہیٚکیٛا ؤنِتھ، نعوذ باللہ، سیدنا ابو لہب رضی اللہ عنہ، تۄہہِ چھُو زانٛہہ بوٗزمُت؟ سُہ ونان کیٛاہ؟ سیصلی نارا ذات لہب۔ اگر یہِ آسہِ ہا، یُس اَسہِ اُلٹو سسٹم، کہِ نسا فاسق، فاجر، منافق، مشرک، بدعتی، بدکار، سُہ آسہِ ہا زٲژو سۭتۍ تھدان، ہورٕ آسہِ ہا نیک عملہٕ وول پننہِ خاندانہٕ سۭتۍ بۄن وسان، تیٚلہِ فرماوہن نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ فرمووُکھ، من ابطأ بہ عملہ لم یسرع بہ نسبہ۔ یُس پننہِ عملہِ پتھ کوٚر، تس پکنایہِ نہٕ پنُن خاندان برونٛٹھ۔ کوٗتاہ پاس شوٗبہِ ہا ابو لہبس، مگر رۄبن کیٛاہ فرموو؟ سیصلی نارا ذات لہب۔ کوٗتاہ پتھ اوس سیدنا بلال، مگر رۄبن کیٛاہ دیُت اسہِ طریٖقہٕ کار؟ تُہۍ ٲسۍزیو ناو ہٮ۪وان سیدنا بلال رضی اللہ تعالیٰ عنہ۔ یِہوٚے گوٚو الذی خلقکم من نفس واحدہ۔ اس لیے یُس زن یہِ ذاتن ہُنٛد امتیاز، یہِ مِٹوو اللہ تعالیٰ۔ تِم ؤری یِن اَسہِ بچت، یِم اَسہِ ضایع چھِ تتھ اندر گژھان۔ مےٚ نہ حظ چھِنہٕ یہِ ذاتٕے رلان، 8 ؤری حظ گٔے ژھانڈان رشتہٕ۔ فرمان اللہ تعالیٰ، وخلق منها زوجها، سُہ پروردگار ییٚمۍ ییٚلہِ آدم علیہ الصلوۃ والسلام پٲدٕ کوٚر، اَمہِ پتہٕ کٔرٕن تسٕے نِش تسٕے سُنٛد جورٕ پٲدٕ۔ تٔمۍ سُنٛد جورٕ کُس؟ حوا علیہا السلام۔ کِتھ پٲٹھۍ آیہِ پٲدٕ کرنہٕ آدم علیہ الصلوۃ والسلامن نِش؟ تس سٕنٛدِ وجوٗدٕ اندرٕ، یِتھ پٲٹھۍ حدیث مبارک صحیح بخاریس اندر کہِ ان المرأة خلقت من ضلع، یہِ خاتوٗن ہسا چھِ لرٕ کانہِ نِش پٲدٕ کرنہٕ آمٕژ۔ پوٗرٕ وضاحت کٔر اتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سوال چھُ بدل۔ سوال چھُ، نکاح کِس موقعس پٮ۪ٹھ کیازِ چھُ اللہ تعالیٰ اسہِ یاد پاوان کہِ سُہ رب ہسا چھُ سُے پروردگار ییٚمۍ آدمس نِش حوا پٲدٕ کٔر؟ ییٚتنس چھُ اسہِ آدم تہٕ حوا سُنٛد واقعہ اللہ تعالیٰ یاد پاوان، مردن تہٕ خواتیٖنن ہُنٛد رشتہٕ تہٕ ریلیشن اللہ تعالیٰ یاد پاوان۔ تِکیازِ نکاح کیٛاہ چھُ؟ نکاح چھُ مردس تہٕ خاتوٗنہِ ہُنٛد رشتہٕ۔ امہِ سۭتۍ چھُ ییٚمہِ زمانُک سُہ لعنتی فلسفہٕ گژھان رد، یتھ ونان چھِ ہومو سیکشویلٹی، یتھ منٛز دُنیاہس اندر مرد چھِ مردن سۭتۍ تہٕ خواتیٖن چھِ خواتیٖنن سۭتۍ خاندر کران۔ سُہ چھُ یتھ زمانس منٛز دُنیاہس اندر موجود۔ أسۍ چھِنہ ونان یتھ چھُنہٕ پتہ یتھ کیٛاہ گوٚو، یِم ترٛٹہٕ کیازِ چھِ وسان۔ یہِ چھُ سُے نفر ونان یس نہٕ دیٖن تہٕ بیٚیہِ عالمٕکۍ حالات چھِ پتہ۔ یس یہِ پتہ چھُ دیٖن کیٛاہ اوس اَسہِ ونان تہٕ حالات کیٛاہ چھِ، سُہ چھُنہٕ یہِ زیادٕ کران۔ سُہ چھُ زیادٕ کھۄتہٕ زیادٕ دُعا کران، پروردگارا، کر وۄنۍ اَسہِ پٮ۪ٹھ پنُن رحم۔ کۄس بدکٲری چھو تۄہہِ بوٗزمٕژ تاریٖخس اندر یا یۄس تصورس اندر انسانس یی، یۄس نہٕ یتھ زمانس اندر گژھان چھِ؟ تمہِ باوجوٗد چھِ أسۍ دپان، پتہ چھُنہٕ اسہِ معصوٗمن، زن چھِ أسۍ زمزم سۭتۍ چھٔلِتھ درٛامٕتۍ وٕنی، اسہِ معصوٗمن کیازِ چھِ یہِ تکلیٖف گژھان؟ حتیٰ کہ دُنیاہس اندر لٔبِوُکھ تُہۍ مُسلمان تام وکالت کران تتھ لعنت کِس طریٖقہٕ کارس۔ واریاہ سو کالڈ مُسلمان لٔبِوُکھ تُہۍ۔ یعنی مرد اگر کرِ مردس سۭتۍ خاندر، ٹھیٖک ہسا چھُس۔ زنان کرِ زنانہِ سۭتۍ خاندر، ٹھیٖک ہسا چھُس۔ یہِ فلسفہٕ یتھ ہم جنس پرستی ونان، یہِ فلسفہٕ چھُ رد کران اللہ تعالیٰ۔ ییٚلہِ اَسہِ سُہ یاد پاوان نِکہٕچ فاؤنڈیشن، نِکہٕچ بُنیاد، وخلق منها زوجها۔ آدمس دیُت نہٕ بیٛاکھ مرد تہٕ دپوس، "رٹھ سا، یہِ گٔے ژےٚ رشتہٕ خٲطرٕ۔" تس نِش کٔر اسہِ تسٕنٛز زوجہ پٲدٕ، یعنی حوا علیہ السلام۔ وۄنۍ چھِ یتھ اندر اکھ زٕ بیٚیہِ تہِ اہم سبق، تہٕ الحمدللہ تُہۍ چھِو ہُشٲری سان بوزان تہٕ بوٗزِو لاسٹس تام۔ زٕ اہم سبق چھِ۔ آدمس نِش حوا پٲدٕ کرنُک یہِ واقعہ اسہِ یاد پاونس اندر۔ نمبر 1 کہ آدم چھُ، لقد خلقنا الانسان فی احسن تقویم۔ یُس ووٚنمُت چھُکھ سُہ فرشتے سے بہتر ہے انسان بننا، مگر اس میں لگتی ہے محنت زیادہ۔ یہِ چھُ برابر علماء نِش اکھ ڈِبیٹ اکھ، اکھ بحث اکھ، انسان چھا افضل کِنہٕ فرشت؟ علماء وٲتۍ پتہٕ یتھ نتیجس پٮ۪ٹھ، دوٚپُکھ یُس انسان فرمانبردار آسہِ رۄبہٕ سُنٛد، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم، سُہ چھُ فرشتہٕ سٕنٛدِ کھۄتہٕ افضل۔ تِکیازِ فرشتن ہٕنٛدِس مزاجسٕے منٛز چھنہٕ رۄب سٕنٛز نافرمٲنی۔ تِہٕنٛز فطرتٕے چھےٚ فرمانبردٲری۔ اسہِ چھُ کشمکش، دٔچھُن گژھا کِنہٕ کھووُر گژھ۔ پتہٕ یُس اتھ اندر روزِ راہِ راستس پٮ۪ٹھ، سُہ ہسا چھُ فرشتن برونٛٹھ نیران۔ اس لیے اللہ تعالیٰ سُنٛد یہِ فرماوُن کہ آدمس نِشی آو تسُنٛد بٲژ پٲدٕ کرنہٕ۔ آدم چھُ عزت وول، ولقد کرمنا بنی آدم۔ اللہ تعالیٰ فرمان، اسہِ دیُت أمِس اولادِ آدمن دیُت اسہِ عزت۔ ییٚلہِ عزت دِنہٕ آو أمِس انسانس، یہِ عزت چھُنہٕ مردسٕے یوت، یہِ عزت چھُ خاتوٗنہِ تہِ۔ تِکیازِ سۄ تہِ چھےٚ جنس نصف ثانی، یتھ أسۍ ونان چھِ عالم انسانیت۔ أمِس مردس چھُ اشارٕ، یُس ژےٚ یہِ بٲژ آز اختیار کران چھہن، نعوذ باللہ ثم العیاذ باللہ، یہِ چھُنہٕ حیوان۔ یِتھ پٲٹھۍ ژےٚ عزت چھی بحیثیت انسان، بحیثیت بشر چھی ژےٚ وقار، تِتھے پٲٹھۍ چھُ أمِس بٲژس وقار۔ پننِس عزتس وقارس کرکھ رٲچھ، أمۍ سٕنٛدِس عزتس تہٕ وقارس کٔرزِ رٲچھ۔ نمبر 2، یُس بیٛاکھ اکھ سبق چھُ اتھ اندر، سُہ گوٚو آدم، بشر، انسان، عربیس منٛز ونان تِم الانسان مرکب من الخطا والنسیان۔ انسان ہسا چھُ بنیومُت کتھ، أسۍ ونو میٚژِ، مگر یِم ونان علماء تربیت، دپان انسان چھُ غلطی تہٕ مشرفس بنیومُت۔ یعنی انسانس پٮ۪ٹھ چھِ غلطی لٲزم۔ بہٕ دِمہٕ تۄہہِ ژھوٚٹ مثال، زٕ رکٲژ پٔرِتھ درٛاے ظہرس مسجد منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرض کٔژ آسہٕ؟ یہِ کیٛاہ گوٚو؟ یہِ گوٚو سہو کِنہٕ نہ؟ ییٚلہِ نٮ۪بر درٛاے، کٕہٕنۍ چھُنہٕ جُرت کران سوال کرنس۔ شخصا اکھ آو، دوٚپُن، "اقصرت الصلاة ام نسیت یا رسول اللہ صلی اللہ علیہ وسلم؟" نمازِ گٔے حض قصر، حالانکہ أسۍ چھِ مدینہ طیبس منٛز نماز پران۔ قصر کر چھِ آسان کرٕنۍ؟ سفرس منٛز۔ اسہِ ما گٔے وۄنۍ اقامتس منٛز، یعنی گرِ تہِ قصر، کہِ تۄہہِ پریو زٕے رکٲژ؟ ام نسیت یا رسول اللہ صلی اللہ علیہ وسلم، کِنہٕ تۄہہِ گوٚو مشرف؟ باقین نِش ییٚلہِ معلوٗم کوٚرُکھ، اہن حض، یہِ حض گوٚو واقعہ۔ اندر أژِتھ زٕ رکٲژ پٔرِتھ کوٚر سجدہ سہو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِ سہو بعد یُس اکھ انسان دپان، مےٚ ہسا گژھِ سُہ بٲژ، یس بٲژس مےٚ زانٛہہ تہِ گژھِ نہٕ غلطی گژھٕنۍ، سُہ چھُ فرشتن ژھانڈان۔ بلکہِ مےٚ پیٚیہِ یاد، بہٕ وَنو ییٚتنَس تۄہہِ یِہوٚے مثال، یہِ چھِ پرٛیکٹِکل مثال۔ شخصن دوٚپ، اَسہِ حض چھُ رِشتہٕ ژَٹُن۔ مےٚ دوٚپمَس، وجہ؟ دوٚپُن، یہِ نہ حض درٛاے نہٕ میٛانہِ مِزازٕچ۔ مےٚ دوٚپمَس، وۄنۍ ییٚلہِ ژٕ أتھۍ پٮ۪ٹھ چھُکھ یہِ رِشتہٕ ژَٹان، أزۍ کٔرۍزِ بیٛاکھ قسم کہِ دُبارٕ کٔرۍزٮ۪ن نِکاح۔ دوٚپُن، کیٛازِ حض؟ مےٚ دوٚپمَس، یَتھ رویہِ زٔمیٖنَس پٮ۪ٹھ چھیی نہٕ چانہِ مِزازٕچ کانٛہہ۔ أکِس گرس اندر أکِس مٲلِس نِش زاے اکہِ وِزٮ۪ن زٕ بچہِ، ٹوِنز یِمن ونان چھِ أسۍ، دُچ، زٕ نیٚچی۔ أکسٕے گرس اندر پرورش، أکسٕے سکوٗلس اندر تعلیٖم، أکسٕے کالجس اندر تعلیٖم۔ اگر تِم 100 فیٖصدی مِزاز چھُ تِمن رلان، مےٚ ہایہِ کانٛہہ سُہ نموٗنہٕ، بہٕ دِمہٕ تٔمِس، یتھ ونان چھِ أسۍ، منہ مانگا انعام۔ یہِ چھُ اللہ تعالیٰ ہن سسٹم تھوٚومُت دُنیاہس اندر، ولا یزالون مختلفین الا من رحم ربک۔ اختلاف چھُ انسان سٕنٛدِس مِزازس منٛز اللہ تعالیٰ ہن ترٛوومُت۔ تہٕ یُس اکھ انسان نیران چھُ، مےٚ حض چھُ تتہِ رشتہٕ کرُن، ییٚتہِ نہٕ پتہٕ سۄ غلطی گژھِ، سُہ چھُ فرشتس ژھانڈان۔ یُس دپان چھُ، یہِ گژھِ میانہِ مِزازُک بٲژ آسُن، تس پزِ برونٛٹھٕے سونٛچُن نکاح کِس بارس منٛز۔ کہِ اتھ اصوٗلس تحت ہٮ۪کہٕ نہٕ بہٕ نکاح کٔرِتھ۔ ییٚلہِ امامس غلطی گژھان، اگر امام چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، مقتدی کیٛاہ ونہِ پتہٕ کنہِ؟ ییٚلہِ غلطی رٔٹ تٔمۍ امام سٕنٛز، کیٛاہ ونہِ؟ کیٛاہ حض ونان مقتدی؟ امامس پتہٕ کنہِ کیٛاہ دِوان أسۍ فتوا؟ کیٛاہ ونان؟ سبحان اللہ۔ گوٚو کیٛاہ سبحان اللہ؟ اللہ تعالیٰ چھُ پاک۔ امہِ سۭتۍ کیٛازِ چھُ اَسہِ امامس سمجھاوُن، ژےٚ گٔیے غلطی؟ امامس چھِ میسیج، ژٕ چھُکھ ناپاک۔ یُس تہِ امام برونٛٹھ کنٮ۪تھ کھڑا آسہِ، کمہِ نِش چھُکھ ژٕ ناپاک؟ وضو چھُس، غسل تہِ چھُس، مگر ناپاک چھُ ییٚمہِ نِش کہِ یہِ چھُنہٕ غلطی نِش محفوٗظ۔ کل بنی آدم خطاء، فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولاد آدمن اندر چھُ پرٛٮ۪تھ اکھ خطا کار۔ وۄنۍ روٗد آدم علیہ الصلوۃ والسلام، تس سُنٛد سہو چھُ قرآن مجیدس منٛز، ربنا ظلمنا انفسنا۔ وۄنۍ ییٚلہِ یہِ صورت حال چھِ، تیٚلہِ گژھِ انسان، ییٚلہِ بوزان چھُنہ یہِ خطبہ نکاح کہِ آدمس نِشی آیہِ حوا پٲدٕ کرنہٕ، تٔمِس گژھِ سمجھ یُن، آدمس ییٚلہِ غلطی چھےٚ گژھان، حواس تہِ چھےٚ غلطی۔ تمیُک مطلب کیٛاہ گوٚو؟ أمِس مردس سبق، ژٕ چھُکھ خانہٕ دار، ژےٚ چھےٚ غلطی گژھان کِنہٕ نہ؟ مےٚ چھِ واریاہ بعضے یِوان، اَمہِ پَتہٕ چھِ تِم مےٚ برونٛٹھ کَنہِ پَنُن مسلہٕ پیش کَران، بیٚیہِ حض چھِ یہِ، بیٚیہِ حض چھِ یہِ، بیٚیہِ حض چھِ یہِ۔ بہٕ چھُسَکھ دَپان، وۄنۍ بوٗزِو تُہۍ، تھٲیِو، پَتہٕ بوزٕ بہٕ وۄنۍ تُہُنٛد باقٕے بیان۔ اکثر و بیشتر پرٛژھِو تُہۍ کٲنٛسہِ تہِ گَرٕچ حالت، سُہ دَپہِ، ہَتہٕ حض وۄنۍ چھُس بہٕ واریاہ دوٗر اندیش، نَتہٕ نہ حض چھِنہٕ مےٚ گَرِ تِم حالات، یعنی میٛٲنۍ خاندارِنۍ چھَنہٕ۔ تُہۍ لٔبِو نہٕ، مُشکِلی سان لٔبِو نہٕ تُہۍ سُہ نفر یُس دَپہِ، یہِ حض چھُ رۄبہٕ سُنٛد فضل، بیٚیہِ چھَنہٕ مےٚ یہِ خاندارِنۍ سوٗزمٕژ، نَتہٕ یوٗت بہٕ جاہِل چھُس، یہِ چھُ سُے زانان میون گَرٕ کِتھ پٲٹھۍ پوٚک۔ کوئی نہیں کہے گا۔ تِکیٛازِ اَسہِ چھُنہٕ پننہِ أچھ اندر سُہ ژھۄٹہٕ پیوٗنٛت ییٚلہِ پٮ۪وان چھُ، تِنکا یَتھ وَنان، سُہ چھُنہٕ اَسہِ اَتھِ یِوان، بیٚیہِ کٮ۪ن ہٕنٛدۍ پہاڑ تامَتھ چھِ اَسہِ اَتھِ یِوان۔ اس لیے اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ اتھ آیتس منٛز چھُ یِہوٚے سبق، چون بٲژ چھُ معزز، تس تہِ کٔرۍ زِ عزتس رٲچھ، یِتھ پٲٹھۍ پننِس عزتس کرکھ رٲچھ۔ چون بٲژ چھُ بشر، تس گژھِ غلطی، یِتھ پٲٹھۍ ژےٚ چھے گژھان بحیثیت بشر، تتھ تہِ چھُکھ رۄبس مغفرت منگان، أمۍ سٕنٛدِس تہِ مٔنٛگۍ زِ رۄبس مغفرت۔ ییٚلہِ دُعا آسکھ کران، وٕچھِو آدمن کیٛاہ کوٚر دُعا، ربنا ظلمنا انفسنا وَإِن لَمْ تَغْفِرْ لَنَا وَتَرْحَمْنَا لَنَكُونَنَّ مِنَ الْخَاسِرِينَ۔ پروردگار، اسہِ دُشوٕنی گوٚو ظُلم، أسۍ دُشوَے غلط کار، وۄنۍ کر اسہِ دُشوٕنی مغفرت۔ پروردگار، یتھ جماعتس تہِ کر مغفرت، سانٮ۪ن والدینن تہِ کر مغفرت۔ امہِ پتہٕ فرمان اللہ تعالیٰ اتھ آیتِ کریمس منٛز، فرمان، وَبَثَّ مِنْهُمَا رِجَالًا كَثِيرًا وَنِسَاءً۔ ییٚلہِ ہسا آدم تہٕ حوا علیہم السلام پٲدٕ کرنہٕ آے، تِمن درمیان ہسا پھٲلٲوۍ تٔمۍ، یعنی اللہ تعالیٰ ہن، پتہٕ واریاہ اولاد بطور نیٚچوۍ تہٕ کورِ۔ سمجھزیو وارٕ دھیان سان بوٗزِو۔ یعنی ییٚلہِ نکاح گوٚو آدم تہٕ حوا علیہم السلامن ہُنٛد، امہِ پتہٕ چھُ نکاح بعد چھُ نکاح کٮ۪ن مقصدن اندر اکھ مقصد کیٛاہ؟ رب هب لی من، پروردگار، اسہِ کر اولاد صالح عطا۔ أسۍ کرو دعا، رۄبا، یِمن تہِ کٔرزِ اولاد صالح عطا۔ شکریہ، جزاکم اللہ خیرا۔ مگر ییٚتنَس چھُ سَنُن، رۄب فرماوان، ییٚلہِ آدم تہٕ حوا علیہم السلامن نکاح گوٚو، قرآن مجید کٮ۪ن لفظن پٮ۪ٹھ کٔرِو غور۔ ییٚتنَس میون کانٛہہ فتویٰ یا کلام باسہِ، پتہٕ باسہِ یہِ چھُ قرآن و سنتس خلاف گژھان، ییٚتنٕے ژھٕنزیو دٲرِتھ۔ بیٚیہِ کٔرۍزیو دعا میانہِ خٲطرٕ تہِ کہِ رۄب بخشنس، بیٚیہِ کٔرِنس اصلُک ہدایت۔ رۄب فرماوان، ییٚلہِ آدم تہٕ حوا علیہم السلامن ہُنٛد یہِ جنسی مِلاپ گوٚو، نکاح گوٚو، پتہٕ نہٕ رۄب فرماوان آدمس تہٕ حواس میٖلۍ شُرۍ۔ رۄب فرماوان آدمس تہٕ حواس نِش پھٲلٲوۍ تٔمۍ، یعنی رۄبِ کایناتن، اولاد، واریاہ نیٚچوۍ تہٕ کورِ۔ ییٚلہِ أسۍ یہِ آیتِ کریمہ بوزان، کتہِ آسان أسۍ یہِ بوزان؟ کتہِ حض آسان بوزان؟ جواب ؤنِو، کتھ مجلس منٛز؟ مجلس نکاحس منٛز۔ اتھ آیتس منٛز چھُ اللہ تعالیٰ اسہِ کینٛہہ خاص سبق دِوان۔ نمبر 1، ییٚلہِ ژےٚ یہِ نکاح کوٚرُتھ، نکاح کٮ۪ن مقصدن اندر گژھی ژےٚ آسُن تلاش اولاد صالح۔ ژےٚ گژھی آسٕنۍ طلب، تلاش۔ بس سیکشوَل ڈیزائر، یتھ أسۍ ونو شہوت پرستی یٲژ چھُنہٕ مطلب۔ حلال طریٖقس اندر قضا حاجت شہوت پوٗرٕ کرُن تہِ چھِ مُسلمانس عبادت، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ یُس فرموو رسول اکرم صلی اللہ علیہ وسلم، "ان فی بضعة احدکم لصدقة"، تُہنٛدٮ۪ن شرم گاہن اندر تہِ چھُ تُہنٛدِ خٲطرٕ صدقہٕ، یعنی عبادت۔ مگر ییٚتنَسن یُس بہٕ عرض تۄہہِ کران چھُس کہِ نکاحُک اکھ بُنیٲدی مقصد چھُ طلب اولاد، تتھ کُن چھُ اللہ تعالیٰ ییٚتنَسن اشارٕ کران۔ سُہ نکاح بنہِ بے مقصد اسلامس منٛز۔ ییٚتنَسن یہِ ایگریمنٹ گژھِ، أسۍ ہسا کرو نکاح مگر اولاد تھاووٕے نہٕ۔ تۄہہِ آسہِ باسان شاید یہِ چھُ نامُمکِن۔ یِم ایگریمنٹ چھِ یتھ دُنیاہس منٛز وٕنکیٚنس گژھان۔ نکاح ہسا کرو أسۍ، مگر یہوٗدٮ۪ن ہٕنٛدِس طریٖقس پٮ۪ٹھ، نصاران ہٕنٛدِس طریٖقس پٮ۪ٹھ، شُرۍ چھِنہٕ اَسہِ ضروٗرتھٕے، یہِ ٹینشن چھُنہٕ اَسہِ تُلنُے۔ نمبر 2، رب فرماوان، ییٚلہِ مےٚ تِمن اولاد عطا کٔرۍ، رجالا کثیرا ونساء۔ یہِ کثیرا کیٛاہ گوٚو؟ کثیرا کیٛاہ گوٚو؟ ہم دو ہمارے دو، تی حض؟ کیٛاہ چھُ خطبہ نکاح بوزان؟ صرف چھِ أسۍ آسان پیاران، خٔزٕر گٔژھۍ نہٕ مٔشِتھ گژھٕنۍ۔ رجالا کثیرا ونساء۔ کثیرا گوٚو گُتٕلۍ، کثیرا گوٚو واریاہ۔ المیہ چھُ کہِ بعضے چھُ پرن وول تہِ آسان ہم دو ہمارے دو۔ پتہٕ ووت یہِ کہِ منٛزٕ ووت بیٛاکھ نعرہ، دوٚپُکھ، "پہلا بچہ ابھی نہیں، دوسرا بچہ کبھی نہیں۔" پتہٕ ووت بیٛاکھ نعرٕ، سُہ گوٚو یِہوٚے یُس مےٚ تۄہہِ ووٚنمو، ایشوٗ لیس یَتھ تِم وَنان چھِ آز۔ یعنی أسۍ ہا کَرو نکاح مگر اولادٕے تھاوو نہٕ۔ ہورٕ چھُ اوٚنمُت، ہورٕ بوزو خطبہٕ امام کعبہ سُنٛد، سُہ پَرِ رجالا کثیرا ونساء۔ تجویٖدٕ سان پَرِ سُہ۔ حصر کیٛاہ؟ پَرُن کَس؟ بوزُن کَس؟ سَمجھُن کَس؟ عملاوُن کَس؟ اَسہِ مُسلمانَن۔ پروردگار دِ اَسہِ دیٖن سمجھنُک تہٕ عملاونُک توفیق۔ تزوجوا الولود الودود فإني مكاثر بكم الأمم يوم القيامة۔ سنن ابی داؤدُک صحیح حدیث مبارک۔ تِمن خواتیٖنن سۭتۍ ٲسۍزیو نکاح کران، یِم بچہِ تھاون واجنہِ آسن، جنم دِنہٕ واجنہِ آسن، یُس زن خاندٲنی طور وٕچھنہٕ یِوان چھُ۔ تِکیازِ بہٕ کرٕ تُہنٛدِس کثرتس پٮ۪ٹھ قیامتس اندر ناز۔ یہِ فرماوان تِم، أسۍ چھِ اُلٹہٕ تتھ پکان۔ ترٛیٚیِم مسلہٕ چھُ، سُہ گوٚو ییٚلہِ نکاح گوٚو، اولاد کُس کران عطا؟ اگر اولاد بنن نہٕ، رُکٲومٕتۍ کٔمۍ؟ اللہم لا مانع لما اعطیت۔ مسجد منٛز چھا پران کِنہٕ نہ؟ اے اللہ، تتھ چھُنہٕ رُکاون وول یہِ ژٕ عطا کرکھ۔ ولا معطی لما منعت۔ اے اللہ، تہِ چھُنہٕ دِنہٕ وول کانٛہہ یہِ ژٕ رُکاوکھ۔ یہِ چھا پران؟ گوٚو اولاد دِنہٕ وول کُس؟ حضرت اللہ جل شانہ۔ مگر امہِ پتہٕ أسی یِہوٚے خطبہ نکاح پرن وٲلۍ، أمِس مہرنہِ یِہوٚے قرآنِ مجیٖد برونٛٹھ کنہِ تھاوان تہٕ پتہٕ فوٹو تُلان۔ أمِس نۄشہِ یِہوٚے قرآنِ مجیٖد پٮ۪ٹھٕ آلوان۔ یہِ أتھۍ خٲطرٕ اوس حض یہِ قرآنِ مجیٖد؟ یہِ اوس پرُن تہٕ سمجھُن تہٕ عملاونس خٲطرٕ یہِ کِتاب۔ آلونس خٲطرٕ ٲس نہٕ یہِ کِتاب۔ امہِ پتہٕ اتھ کِتابہِ اندر رۄبن فرمومُت کہِ تِمن تہِ دِتۍ اللہ تعالیٰ ہن اولاد۔ تمیُک مطلب گوٚو تۄہہِ تہِ کرِ اولاد عطا کُس؟ حضرت اللہ جل شانہ۔ مگر تمہِ باوجوٗد کیٛاہ کران یِم مُسلمان؟ دپان، اگر نیٚچوٗ چھی ضروٗرت، فلٲنۍ دربارس منٛز۔ اگر کورِ چھے ضروٗرت، فلٲنۍ دربارس منٛز۔ اگر دۄشوے چھی ضروٗرت، فلٲنۍ دربارس منٛز۔ خطبہ نکاح کیٛاہ بوٗزمُت؟ وبث منہما رجالا کثیرا ونساء۔ ییٚلہِ آدم تہٕ حواس جنسی ملاپ گوٚو، تِمن اولادِ کثیر عطا کرن وول اوس حضرت اللہ جل شانہ۔ قرآنِ مجیدس منٛز چھِ اسہِ دعاچ واریاہ ترغیب دِنہٕ آمٕژ، مگر کینٛہہ دعا چھِ اورے ہیٚچھناونہٕ آمٕتۍ، یہِ دعا کٔرۍزیو یِتھ پٲٹھۍ۔ کتھ آیہِ سمجھ؟ یتھ أسۍ ونان چھِ، یہِ چھُ پریسکرائب کرنہٕ آمُت۔ تۄہہِ چھُ یہِ دعا یِتھ پٲٹھۍ کرُن۔ تٔتھۍ دُعاہن اندر چھُ اکھ دُعا، اولاد کِتھ پٲٹھۍ مٔنٛگِو تُہۍ۔ چھِنہ وَنان، أسۍ کَرو دُعا، ییٚتٮ۪تھ چھُ اوٚتامَتھ تہِ ووٚن أکۍ صاحبَن، یہِ چھُ بے اولاد، پروردگارا کَرُس اولادِ صالحہ۔ پروردگارا یِہٕنٛز کۄچھ تہِ بٔرۍزِ پننہِ عنایت سۭتۍ۔ سانٮ۪ن اولادن تہِ کر اصلُک ہدایت۔ مگر سوال چھُ، یہِ دُعا کِتھ پٲٹھۍ کرِ یہِ مسلمان؟ رۄبن فرمووُس، ژٕ کٔرۍزِ دُعا، وَلہٕ بٕے ہیٚچھناوَے۔ دٔپۍزِ، رب ہب لی من الص، اے میانہِ پروردگار۔ تمیُک مطلب گوٚو، یَس ژٕ دَپَکھ، ہے صحابہ، مےٚ دِ نیٚچوٗ، مےٚ دِ کوٗر، ژٕ چھَہَن سُہ رۄب مانان۔ سمجھ مےٚ کیٛاہ چھُسَے ژےٚ عرض کران، قرآنِ مجیدٕچ کتھ۔ رب، اے میانہِ پروردگار۔ ییٚلہِ تٔمۍ یہِ دُعا تہِ ہیٚچھنایو، اَمہِ پتہٕ گژھِ اَتھ تہِ أسۍ ژوٗرٕ وَتہٕ کڑنہِ۔ ہب لی، مےٚ کر عطا، من الصالحین، کمو اندرٕ؟ نیکوکارو اندرٕ اولاد۔ یہِ چھُ بیٛاکھ اکھ مسلہٕ اَسہِ سمجھُن کہِ اسلامس منٛز چھُنہٕ اولاد تہٕ کثرتِ اولاد۔ چلے شُکریہ۔ کٔژ مِنٹ چھِ وۄنۍ؟ تہٕ نٮ۪مازِ کٔژ مِنٹ چھِ؟ 11 ہو۔ 11 مِنٹَن منٛز ہٮ۪کہٕ بہٕ واریاہ کینٛہہ تفسیٖر پٔرِتھ۔ انشاءاللہ تُہۍ پٔرِو ٹایمَس پٮ۪ٹھ نٮ۪ماز۔ بہٕ چھُس عرض کران کہِ رب ہب لی من الصالحین۔ اسلامس منٛز چھُنہٕ اولادٕے یوت مسلہٕ، اسلامس منٛز چھُ مسلہٕ اولادِ صالح، یتھ خٲطرٕ انسان دُعا تہِ گژھِ کرُن تہٕ محنت تہِ گژھِ کرُن۔ تہٕ دُعا کرو پروردگار اَسہِ کر اولادِ صالح۔ وۄنۍ یُس مسلہٕ اتھ اندر تربیتی بیٛاکھ چھُ، اولاد عطا کرن وول حضرتِ، وۄنۍ اگر رُکو، سُہ کٔمۍ رُکومُت؟ حضرتِ۔ مےٚ ؤنۍتو تُہۍ تِمن گرن ہُنٛد مسلہٕ، یتھ گرس اندر نکاح گوٚو، بچہِ میوٗل نہٕ کِہیٖنۍ، بچہِ نہ میلُن فٲصلہٕ کُس کران؟ اللہ تعالیٰ۔ أمِس سانہِ اُمت چہِ کورِ کیٛاہ اتھ بارس اندر جُرم آسان؟ ییٚمِس اوٚش تہٕ بتہٕ پٮ۪وان کھیوٚن اتھ وٲرِوِس اندر، ییٚمِس أسی جاہل، یِمو یہِ پوٚر قرآن، رب ہب لی من الصالحین، أمۍ سٕنٛز زندگی اجیرن بناوان، مشکلات أمۍ سٕنٛدِ خٲطرٕ کھڑا کران۔ اچھا، وۄنۍ چھُو تُہۍ پتہٕ وٕچھان سماجس منٛز، اگر أسۍ میڈیکل ساینسٕچ کتھ کرو، ییٚلہِ أسۍ تکلیٖفٕچ کتھ چھِ کران، یہِ تکلیٖف چھُ بعضے ہٮ۪کان ٲسِتھ کٔمِس؟ مردس۔ ڈاکٹرس نِش گژھو، سُہ دپان، کٔرِن حظ ٹیسٹ۔ ٹیسٹ ییٚلہِ کوٚر، تتہِ دپان سُہ، ییٚمِس مردس حظ چھُ تکلیٖف۔ سوال چھُ، أمِس مردس کُس سزا دِمو أسۍ؟ أسۍ کِتھ پٲٹھۍ ہٮ۪کو أمِس وٕچھِتھ منحوس نظرو؟ یہِ چھا شوٗبان؟ یہِ چھُ رۄبہٕ سٕنٛز اکھ آزمٲیش أمِس انسانس آسان۔ مگر ییٚلہِ أمِس مردٕ سُنٛد یہِ آزمٲیشہِ ہُنٛد پہلو أسۍ سمجھان چھِ، خواتیٖنن ہُنٛد آزمٲیشہِ ہُنٛد پہلو تہِ گژھو أسۍ سمجھٕنۍ۔ اَسہِ پزِ تِہنٛدِ خٲطرٕ دُعا کرُن، بیٚیہِ تِہنٛدِ خٲطرٕ ہمدردی کرٕنۍ، نہ کہِ تِمن مُصیبتو سۭتۍ تِہنٛز زندگی مبتلا کٔرِتھ بعضے تِم خودکُشی پٮ۪ٹھ کرٕنۍ تیار۔ یُس وۄنۍ اکھ بیٛاکھ سبق اتھ آیتِ کریٖمس اندر چھُ، فرمان ربِ کائنات، ییٚلہِ نکاح گوٚو آدم تہٕ حوا علیہم السلامن، وبث منہما رجالا کثیرا ونساء، تِمن کٔرۍ نیٚچی عطا کٔمۍ؟ حضرتِ۔ کورِ تہِ کرِ تِم عطا کٔمۍ؟ حضرتِ۔ اتھ پٮ۪ٹھ چھا کینٛہہ اشکال کِنہٕ یہِ چھُ صحیح؟ کورِ کُس دِوان؟ یہِ چھا پوٗرٕ اتفاق؟ سُہ ؤنی ننہِ، سُہ ؤنی ننہِ۔ اکہِ خاتوٗنہِ ووٚن أکِس بُزرگ خاتوٗنہِ، دوٚپنس، مےٚ حظ کوٚر دُعا، مےٚ چھِ ترٛےٚ نیٚچی، وۄنۍ گوٚژھُم اللہ تعالیٰ سوزُن کوٗر۔ اورٕ دوٚپنس، کیٛاہ گٔے، ژےٚ چھی نہٕ تیُتھ ڈٮ۪کہٕ ہوٚل، ژےٚ چھی نہٕ ڈٮ۪کہٕ ہوٚل کہِ ژےٚ سوٗزی اللہ تعالیٰ کوٗر۔ سٲنِس سماجس منٛز چھِ ساسہٕ واد تِم مثالہٕ، یتھ منٛز طلاق، یتھ منٛز فساد، جُرم، کوٗر کیٛازِ زایہِ؟ وَإِذَا بُشِّرَ أَحَدَهُمْ بِالْأُنثَىٰ۔ ابو جہل تہٕ ابو لہب سٕنٛز اللہ تعالیٰ قرآنِ مجیدس منٛز عکاسی کران۔ تہٕ تِہُنٛدُے تسلسل چھُو تُہۍ یتھ زمانس منٛز تہِ وٕچھان۔ مسجد منٛز بعضے سجدو سۭتۍ ٹاٹھ ژٹن وٲلۍ مسلمان۔ رۄب فرمان، وَإِذَا بُشِّرَ أَحَدَهُمْ بِالْأُنثَىٰ۔ ییٚلہِ تِمن منٛز کٲنٛسہِ ٲس یِوان دِنہٕ کورِ ہٕنٛز خوشخبری، کیٛاہ ٲس یِوان دِنہٕ؟ بُشرا۔ چھا کورِ ناو آسان کِنہٕ نہ؟ تۄہہِ چھا بوٗزمُت بُشرا؟ بُشرا گوٚو خوشخبری۔ ربن کوٚر کورِ ناو کیٛاہ؟ خوشخبری۔ رب فرمان، مگر تِمن مشرکینن کیٛاہ اوس گژھان؟ ظل وجهه مسودا، تٔمِس اوس مکمل روسیٲہی گژھان۔ وهو کظیم، یُتھ شرارت اوس کھسان کہِ دند پھُٹن، تس ونان کظیم۔ یتوارى من القوم من سوء ما بشر به، ژوٗرٕ ژوٗرٕ کران، مےٚ گوٚژھ نہٕ کانٛہہ بُتھِ پیوٚن۔ آز یتھ پیٖرٕ وارِ منٛز یہِ حال لبنہٕ یِوان۔ کوٗر زایہِ چھُ پتہٕ بعض وٕچھوُکھ تُہۍ ہاسپٹل، ییٚلہِ کوٗر زایہِ، دپان، نہ سا، بہٕ گژھے تام اورٕ یورٕ دوستن، فی الحال گژھے نہٕ بہٕ گرٕ کینٛہہ۔ تۄہہِ آسیو پیرسہٕ کٮ۪ن ایامن منٛز بوٗزمُت سُہ فیمیل فیوٹیسائیڈ۔ یعنی وۄنۍ ہسا چھِ ٹیسٹ کران، پتہٕ ییٚلہِ سیکس ڈِٹیکشن چھِ گژھان، یعنی اتہِ ہسا چھِ بچی، ژھُنِن سا یہِ مٲرِتھ۔ تۄہہِ چھا یہِ پتہ، پوٗرٕ مُلکہٕ کٮ۪ن سٹیٹن منٛز یُس ڈیٹا دِتُکھ، تتھ منٛز دوٚپُکھ ساروی کھۄتہٕ زیادٕ چھِ کورِ کٔشیٖرِ منٛز مارنہٕ یِوان۔ کیٛاہ سمجھ اَسہِ خطبہ نکاح، وبث منہما رجالا کثیرا ونساء؟ یہِ نیٚچِو دِنہٕ وول تہِ اوس تِمن حضرت اللہ، یہِ کورِ دِنہٕ وول تہِ اوس تِمن حضرت اللہ جل شانہ۔ اس لیے تُہۍ کٔرِو پانے انداز، یۄس یہِ مجلس وٕنکیٚس ییٚتٮ۪تھ، یہِ چھا حظ رٕژ کِنہٕ یہِ چھَنہٕ؟ اگر نہٕ ییٚمِس صاحبس سٲنِس یہِ بٔچی آسہِ ہا، پتہٕ أمۍ یہِ تھٲومٕژ آسہِ ہا رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ، پتہٕ یہِ پٲجمٕژ آسہِ ہا، یہِ مجلس گژھِ ہا وٕنکیٚنس منعقد؟ یہِ خٲر یُس اَمہِ رِشتہٕ سۭتۍ انشاءاللہ وجوٗدس یی، سُہ خٲر گژھِ ہا، یی ہا بارسس؟ گوٚو، أسۍ چھِ انسٲنیتٕکۍ تہِ جاہل، دیٖنٕکۍ جاہل گٔیے أسۍ آستٕے۔ ییٚلہِ أمِس رنٛگ چھُ بدلان، ییٚلہِ أمِس ڈٮ۪کس گِنۍ چھِ کھسان، ییٚلہِ امتیاز چھُ کران، یُس یہِ پروگرام ووت نا، بیٹی بچاؤ بیٹی پڑھاؤ، یہِ کتہِ آو یہِ پروگرام؟ اتھ پتہٕ کنٮ۪تھ چھُ کورٮ۪ن سۭتۍ سُے استحصال، یُس زن وۄنۍ اگر انسان کران، مےٚ چھُنہٕ تتھ سۭتۍ، مےٚ چھُ مسلہٕ مُسلمانہٕ سُنٛد۔ یۄس مُسلمانس یہِ دیٖن چھُ، مےٚ چھِ واریاہن جاین یہِ مثال دِژمٕژ۔ سرینگرٕ اوسُس بہٕ أکِس کالجس منٛز، تتہِ گوٚو سیمینار، سیو گرل چایلڈ، یعنی کوٗر بچٲیُن۔ نیٚبرٕ پٮ۪ٹھ آیہِ بولن وٲلۍ غٲر مُسلِم، اسہِ مُسلمانن پران واز، بہٕ تہِ چھُس بِہِتھ برونٛٹھ کنہِ۔ ہے، کورٮ۪ن پٮ۪ٹھ کٔرِو رحم۔ بہٕ چھُس پننہِ جایہِ یاد کران، وما ارسلناک الا رحمۃ لل۔ سمٲجی لیولہِ پٮ۪ٹھ یُس تِہُنٛد بوٚڑ کنٹریبیوشن چھُ، سُہ چھُ کورٮ۪ن ہُنٛد تحفظ۔ قاتلن ہٕنٛدیو اتھو منٛز کجہِ تِمو کورِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ أتی دِتُکھ تِمن مقام کیٛاہ؟ الزم رجلیہا فثم الجنہ۔ مٲلِس تہِ کٔرزِ قدر، مگر جنت چھی ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ من آل جاریتین، نیٚچی پالنس چھے موٚزوٗرۍ، مگر اگر کورِ زٕ پالہکھ، انا وہو فی الجنۃ کہاتین، مےٚ سۭتۍ آسکھ جنتس منٛز یِتھ پٲٹھۍ۔ نزدیٖکی ہُنٛد کوٚرُس اشارٕ کورِ مٲلِس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ہُنٛد ہادی، مرشد، رہبر، رہنما کورٮ۪ن متعلق یہِ آسہِ فرماوان، سُہ قوم آسیا کورٮ۪ن دولہٕ وٕچھان؟ تتھ قومس اندر آسیا کورٮ۪ن پٮ۪ٹھ استحصال؟ تتھ قومس پٮ۪ٹھ آسیا نۄشہِ یِوان رۄخصت کرنہٕ، ژےٚ کیازِ زایے کورِ؟ سمجھ کیٛاہ آسہِ خطبہ نکاح؟ اَمہِ پتہٕ فرمان اللہ تعالیٰ، واتقوا اللہ الذی تساءلون ان اللہ کان علیکم رقیبا۔ دُشوٕنی بچن تہِ نصیحت، رشتس کٔرزیو قدر۔ دُشوٕنی خاندانن تہِ نصیحت، رشتس کٔرزیو قدر۔ سارنٕے تعلق دارن نصیحت کہِ اتھ رشتس کٔرزیو آبیٲری، تِکیازِ رب چھُ ہیرِ کنٮ۪تھ وٕچھان۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے ایمان والیو، کھوژِو اللہ تعالیٰ ہس یِتھ پٲٹھۍ کہِ تٔسۍ کھوژُنُک چھُ حق۔ ولا تموتن الا وانتم مسلمون۔ مرنس تام روٗزِو اللہ تعالیٰ سٕنٛدۍ فرمان بردار۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے ایمان والیو، کھوژِو اللہ تعالیٰ ہس، بیٚیہِ ٲسۍزیو سیوٚز تہٕ پوٚز کتھ کران۔ ساروی کھۄتہٕ زیادٕ پوٚز چھُ ضروٗرت خاندرن اندر، رشتن اندر۔ سُہ چھُ کامیٲبی ہٕنٛز وتھ، اپُز چھُ اللہ تعالیٰ بچٲوِن بربٲدی ہٕنٛز وتھ۔ یصلح لکم اعمالکم، پزرٕ سۭتۍ دی سُہ تُہنٛدٮ۪ن کارن سیٚزر۔ ویغفر لکم ذنوبکم، پزرٕکۍ برکت کرِ سُہ تُہنٛدٮ۪ن گۄناہن مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس یوٗتاہ سمجھِ، زانہِ، مانہِ کُہُنٛد، اللہ تعالیٰ سُنٛد، بیٚیہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ لبہِ تمی اندازٕ بٔڑ کامیٲبی۔ پروردگارا، کر یتھ جماعتس تہِ رٕتِس منٛز کامیاب، کر اسہِ مسلمانن سارسٕے خیرس اندر کامیاب۔ پروردگارا، یہِ رشتہٕ تہِ تھاو کامیاب۔ چونکہ وقت گوٚو شرٛنک پہن ببن، بیٚیہِ چھِ میٲنۍ تہِ اتھ منٛز سُہ تھوڑا سُہ ناتجربگی کہ بہٕ چھُس نہٕ کم ٹایمس منٛز ہٮ۪کان سُہ کلام زیادٕ مفصل مکمل کٔرِتھ۔ بہرحال، توتہِ کرٕ بہٕ اکھ چیٖز تۄہہِ یاد دہٲنی، چونکہ الحمدللہ اسہِ چھِ پرٛٮ۪تھ جایہِ آسان یِم سٲنۍ طلبا، یِم خطبا، یِم واعظیٖن، یِم زن یِم نکاح انجام چھِ دِوان، تہٕ یُس زن مےٚ سۭتۍ حُسنِ ظن چھُ بعض افرادن کہِ یہِ کڑِ اتھ زیادَے پہن واش، تہٕ تتھ خٲطرٕ گژھِ زیادَے پہن وقتُک تہِ واش آسُن، ییٚلہِ تُہۍ مےٚ ٲسِو دعوت دِوان۔ تہٕ مےٚ چھُ یِہوٚے کمزوٗری میٲنۍ کہِ گنٹہٕ چھُ مےٚ باسان یِہوٚے مِنٹ ہیوٗ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہدایت، بیٚیہِ کٔرِن اَسہِ سارنٕے ہُنٛد یہِ سَمُن قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين۔ ییٚتنَس کَرو وۄنۍ۔